السلام علیکم آز بناو أسۍ مٹن کانتی ییٚلہِ تہِ اَسہِ مٲل پیٚیہِ تہٕ أسۍ بناوو جلدی جلدی فٹافٹ یہِ مزٕدار کانتی پٔکِو کرو شروٗع مٹن کانتی بناونہٕ باپتھ چھُ مےٚ یہِ 1 کِلوٗ أڈجو روٚستُے ماز نیوٗمُت تہٕ یہِ کوٚر مےٚ صاف اصل پٲٹھۍ تہٕ امہِ پتہٕ کرٕ بہٕ یتھ چاپِنگ بورڈس پٮ۪ٹھ ییٚمہِ شراکہِ سۭتۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس أسۍ حظ تہٕ لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرِتھ چھِ اَسہِ یِم پَلیٹَس منٛز وۄنۍ تیار اَمہِ پَتہٕ اَنہٕ بہٕ پرٛیشَر کُکرَس منٛز آب تہٕ أتھۍ منٛز ترٛاوَکھ بہٕ یِم ماز پیٖس تہٕ اَمہِ پَتہٕ تھوٚو مےٚ ڈَکھنہٕ تہٕ یہِ تھاوَن بہٕ گیسَس پٮ۪ٹھ وۄنۍ یہِ پرٛیشَر کُکَر تہٕ اَتھ دِمہٕ بہٕ وۄنۍ 7-7 سیٖٹی تہٕ یَپٲرۍ ترٛٲے مےٚ تایہِ منٛز تِلَس 2 چَمچہٕ اَتھ منٛز ترٛاو بہٕ یہِ بٕڈ ٲلہٕ اَکھ بیٚیہِ ترٛاو بہٕ یِم سبٕز ٲلہٕ 3 بیٚیہِ ترٛاو بہٕ تھوڑا سا زیٖرِ پھٔلۍ یَتھ تہٕ اَمہِ پَتہٕ ترٛاو بہٕ یَتھ یہِ رُہُن دٔگِتھ 1.5 چَمچہٕ تہٕ دِمو أسۍ اَتھ ہلکہٕ تٔلنہِ پھَش تہٕ پٮ۪ٹھ ترٛاوو أسۍ یَتھ یہِ گَنٛڈٕ یِم چھِ مےٚ گَنٛڈٕ 2 نِکرٲوِتھ تہٕ یِم تَلہوکھ أسۍ أتھۍ مصالہٕ سۭتی تہٕ کَرہوکھ أسۍ یِم فرٛاے یِتھ کالہِ یِم ہلکہٕ برٛاوُن گژھن یَپٲرۍ چھُ اَسہِ ماز تہِ تیار تہٕ یہِ ماز تہِ ترٛاوو أسۍ وۄنۍ أتھۍ سۭتی گَنٛڈٕ ہلکہٕ فرٛاے گٔژھِتھ تہٕ دِمو أسۍ یَتھ ییٚتھۍ گَنٛڈَس سۭتۍ تٔلِنۍ وۄنۍ یَتھ مازَس واریاہ سَہَل بَناوُن یہِ تہٕ یَتھ تٔلِنۍ لٔگِتھ کیٛاہ کَرو أسۍ یَتھ ترٛاوو أسۍ وۄنۍ مصالہٕ بہٕ ترٛاوٕ یَتھ بٲدیان چَمچہٕ اَکھ بیٚیہِ ترٛاوَس لیٚدرِ چَمچہٕ اوٚڑ بیٚیہِ ترٛاو بہٕ یَتھ مَرژٕوانٛگَن چَمچہٕ اوٚڑ بیٚیہِ ترٛاو بہٕ یَتھ یہِ شونٛٹھ پاوڈَر ہوٚکھ بَس کَمٕے تہٕ دِمہٕ بہٕ یَتھ ییٚتہِ سۭتی تٔلِنۍ ہلکہٕ فرٛاے کٔرِتھ تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚت تہٕ اَمہِ پَتہٕ اَنہٕ بہٕ یہِ چھٲنۍ تہٕ یَتھ منٛز ترٛاو بہٕ یِہوٚے رَس یَتھ منٛز زَن اَسہِ مازَس پھٕکَر دِژیو تہٕ یہِ رَس ترٛٲوِتھ دِمو أسۍ یَتھ کھَلَن کھَلَن تہٕ پٮ۪ٹھٕ ترٛاو بہٕ یَتھ یہِ وۄنۍ نوٗنہٕ چَمچہٕ اَکھ لاسٹَس تہٕ پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ وۄنۍ تہٕ شرٛوپراوو أسۍ وۄنۍ یَتھ یہِ رَس کینٛہہ کال گٔژھِتھ دِمو أسۍ یَتھ ہلکہٕ پھِرَن بیٚیہِ تَلہٕ چھُ گیس تھوٚمُت مےٚ لوٚت تہٕ ماشاء اللہ وٕچھ حظ سٲنۍ مَٹَن کانتی چھِ تیار جلدی جلدی فَٹافَٹ بَنٲو اَسہِ وۄزٕج وۄزٕج مَٹَن کانتی تہٕ تۄہہِ یی وٕ ضٔروٗر پَسنٛد اِنشاء اللہ تہٕ وۄنۍ کَڑہون أسۍ یَتھ کَولہِ منٛز یہِ تہٕ کھٮ۪مہون أسۍ یہِ گرما گرم یَتھ ڈَبَل ژۄچہِ سۭتۍ تو اگر تۄہہِ نان تہِ آسہِ تَتھ سۭتۍ تہِ ہیٚکِو تُہۍ کھٮ۪تھ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن نَیَن ریسِپِیَن سۭتۍ تیُتھ کال تھٲیزیو پَنُن خیال بِہِو رۄبَس حوالہٕ